مگر یُس بندے فاجر، تٔمِس متعلق کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ بدکار، ییٚلہِ نافرمان چھُ ییٚمہِ دُنیا نیران، ملک چھِ یِوان، تَمہِ آیہِ چھُ اُہُنٛد روح یِوان کڑنہٕ، ییٚمہِ آیہِ کٔنٛڈۍ لوٗر چھُ پھمبہٕ منٛز کڑنہٕ یِوان۔ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ دۄہ بنیو ییٚمہِ ساتہٕ اکھ صحابین کوٚر انتقال تہٕ صحابہ چھِ وۄنۍ قبر کھنان، لحد کھنان، اتھ لوٚگ زیادَے پہمتھ ٹایم۔ صحابہ چھِ پراران، قبر کر گژھِ تیار، قبر کر گژھِ تیار۔ ابو داؤد 4753، نسائی 1834۔ صحابہ چھِ پراران، قبر کر گژھِ تیار۔ حضور علیہ الصلوۃ والسلامن چھُ اتھس کٮ۪تھ عصائے مبارک، اور وقت ٲسۍ نہٕ ضایع کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚر واز محمد رسول اللہ صلی اللہ علیہ وسلم، میانیو صحابو، ییٚلہِ نیکوکار چھُ ییٚمہِ دُنیا نیران، أمِس چھُ موتٕکۍ ملک سلام کران۔ نیکوکارس چھِ موتٕکۍ ملک سلام کران، پتہٕ چھِس ناو ہٮ۪وان۔ یہِ دُنیاہس منٛز اوسُس ناو، یِہوٚے ناو چھِس ہٮ۪وان۔ ولا کر وۄنۍ سکھر، چون اصلی گرٕ چھُ بدل جایہِ، اے مسلمان، ناو چون ہٮ۪وان اور امہِ پتہٕ چون جان کڑان۔ کِنہٕ آبہٕ مشکہِ منٛز چھُ آب نیران، یِتھے کٔنۍ چھُ اُہُنٛد روح نیران۔ امہِ پتہٕ چھُ یِوان روح ریشمی لباسس منٛز ولنہٕ۔ کیا موت ہے مسلمان، یہِ گوٚو مرُن۔ امہِ پتہٕ چھُ اُہُنٛد روح یِوان ریشمی لباسس منٛز برنہٕ۔ امہِ پتہٕ چھُ أہنٛدِ مرنہٕ سۭتۍ خوشبو پھہلان۔ امہِ پتہٕ چھُ موتٕکۍ ملک اُہُنٛد روح آسمانس کھالان۔ ییٚلہِ گۄڈٕنِکِس آسمانس دستک دِوان، تتہِ چھُ آلو گژھان، کم چھُ، یورٕ چھُ جواب میلان، فلٲنۍ گوٚو کرن انتقال۔ تِم چھِ مُژراوان دروازٕ۔ Welcome, welcome, خوش آمدید۔ گۄڈٕنِکۍ آسمانٕکۍ ملک دوٚیمِس آسمانس تانۍ سۭتۍ گژھان، دوٚیمہِ آسمانٕکۍ ملک ترٛیٚیمِس آسمانس تانۍ سۭتۍ گژھان، ستن آسمانن چھُ یِہوٚے سلسلہٕ جٲری روزان۔ امہِ پتہٕ چھِ جنتس تلہٕ کنہِ اکھ جاے اکھ، یتھ ونان چھِ علیین۔ علیینن منٛز چھُ یہِ روح یِوان تھاونہٕ مسلمان۔ علیین۔ تتہِ تہِ چھُ ویلکم گژھان، تتہِ تہِ چھُ خوش آمدید گژھان۔ اور بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، تتہِ چھِ کینٛہہ روح یِوان، تِم چھِ أمِس سوالات ہٮ۪وان کرٕنۍ، تِم چھِ أمِس ہٮ۪وان کینٛہہ ونُن۔ پتہٕ چھِ باقٕے یِوان، تِم چھِ وَنان، "نہ، أمِس دِیِو آرام کرنہٕ، یہِ حظ چھُ تھوٚکمُت، ترٛٲوِن یَلہٕ۔" امہِ پتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یپٲرۍ گٔے أہنٛز لحد تیار، یپٲرۍ گٔے أہنٛز قبر تیار تہٕ بٔرِوُن سا، کٔرِوُن سا کھڑا۔ یہِ چھُ یِوان بیٚہناونہٕ۔ ییٚلہِ بیٚہناونہٕ آو، یہِ چھُ دِوان یِتھ کٔنۍ أچھن مُرن۔ مُرن چھِوٕ وَنان؟ أچھن دِوان پھش، ییٚمہِ ساتہٕ أسۍ نِندرِ وۄتھنہٕ وِزِ چھِ پھش دِوان۔ ییٚتی نظر، آفتاب چھُ لوسنس تیار۔ أمِس وَنان یِم ملک، دِ سا سوالن جواب، دوٚپُن، بہٕ پرٕ ہا نٮ۪ماز۔ نٮ۪مازِ عصر چھِ مۄکلیمٕژ۔ یہِ کُس وَنہِ؟ یہِ وَنہِ نا سُہ، ییٚمۍ ییٚتہِ آسہِ پٔرمٕژ۔ یُس نہٕ ییٚتہِ آسہِ پرانٕے، سُہ کَتہِ وَنہِ مےٚ چھِ عصر نٮ۪ماز پرٕنۍ؟ ہے، بہٕ حظ پرٕ ہا نٮ۪ماز۔ وَنہِ نہٕ نٮ۪ماز کینٛہہ، سوالن دِ جواب، یہِ تۄہہِ پتہ چھُ۔ من ربك، ما دينك، ما كنت تقول في هذا الرجل۔ وَن ژےٚ کُس رۄب، وَن ژےٚ کیٛاہ دیٖن، وَن ییٚمِس صاحبس متعلق کیٛاہ چھُکھ وَنان۔ ییٚمۍ ییٚتہِ آسہِ وُمرِ پننہِ زندگی منٛز دیٖنس پٮ۪ٹھ عمل کٔرمٕژ، سُے وَنہِ میون دیٖن چھُ اسلام۔ ییٚمۍ پنُن حاجت روا، ییٚمۍ پنُن معبوٗدِ برحق آسہِ زونمُت ذاتِ پاکہِ حضرت اللہ جل شانہ، سُے وَنہِ ربی اللہ، سُے دِیہِ یِمن سوالن جواب۔ ییٚمۍ پننٮ۪ن معاملاتن منٛز، ییٚمۍ پننٮ۪ن عباداتن منٛز، ییٚمۍ خیرس منٛز، ییٚمۍ شرس منٛز آسہِ پنُن رہبر زونمُت محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس برونٛٹھ کنہِ یی صورتِ مبارک ہاونہٕ، أمِس یی وننہٕ، ما كنت تقول في هذا الرجل، یہِ ونہِ واپس، دپہِ، هو محمد رسول اللہ۔ یہِ چھُ میون رہبر، یہِ چھُ میون رہنما محمد عربی۔ پتہٕ یِیَس ژوٗرِم سوال کرنہٕ۔ مےٚ کُن تھٲیِو دھیان۔ پتہٕ یی ژوٗرِم سوال کرنہٕ۔ ترٛٮ۪ن سوالن جواب دِنہٕ والیو، وما یدریک، ژےٚ کتہِ معلوم؟ یہِ کیٛاہ دِ جواب؟ دَپہِ، مےٚ چھِ پٔرمٕژ کِتاب، مےٚ چھُ پوٚرمُت قرآن، مےٚ چھُ پوٚرمُت حدیث، مےٚ پوٚر قال اللہ، قال رسول اللہ۔ ییٚمۍ نہٕ پوٚرُے تہٕ سُہ دِیہِ نہٕ جوابٕے۔ چھُ سیوٚد تران فِکرِ، ییٚمۍ نہٕ پوٚرُے سُہ ہیٚکہِ نہٕ جوابٕے دِتھ۔ پتہٕ وَنہِ رۄب یِمن ملکن، دَپٮ۪کھ، ترٛٲیِو أہنٛدِ خٲطرٕ جنتی بستر، أمِس لٲگِو جنتی لباس، جنتس ترٛٲیِو اکھ دروازٕ یَلہٕ۔ یہِ چھُ أہنٛدِ خٲطرٕ انعام۔ مگر یُس بندے فاجر، تٔمِس متعلق کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ بدکار، ییٚلہِ نافرمان چھُ ییٚمہِ دُنیا نیران، ملک چھِ یِوان، تَمہِ آیہِ چھُ اُہُنٛد روح یِوان کڑنہٕ، ییٚمہِ آیہِ کٔنٛڈۍ لوٗر چھُ پھمبہٕ منٛز کڑنہٕ یِوان۔ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ بس دِزِ نجات۔ ییٚلہِ ہُہ گُزریو تہٕ تٕہٕنٛدِ سۭتۍ پھٔہلے خوشبوٗ، ییٚلہِ یہِ چھُ گُزران، أہٕنٛدِ سۭتۍ چھِ پھٔہلان بدبوٗ۔ یِم دِوہن آسمانس دستک، ہے دروازٕ ترٛٲیِو تُہۍ یَلہٕ، آسمانُک دروازٕ یی نہٕ أہٕنٛدِ خٲطرٕ مٕژراونہٕ۔ یہِ روح چھُ یِوان بۄن والنہٕ، بۄن والنہٕ، بۄن والنہٕ، یَتھ وَنان چھِ سجین۔ سجینن منٛز چھُ بدکارن ہُنٛد روح یِوان تھاونہٕ۔ أمِس یِن سوالات کرنہٕ، من ربک، ما دینک، ما کنت تقول فی ھذا الرجل۔ یہِ وَنہِ واپس، لا ادری، لا ادری، لا ادری، مےٚ نا معلومٕے، مےٚ نا معلومٕے، مےٚ نا معلومٕے۔ ہُمۍ سٕنٛدِ خٲطرٕ مُژرووُکھ جنتُک دروازٕ، ییٚمۍ سٕنٛدِ خٲطرٕ مُژرٲیِو جہنمُک دروازٕ۔ ہُمِس ترٛووُکھ جنتی بستر، ییٚمِس ترٛٲیِو جہنمُک بستر۔ ہُمِس لوگُکھ جنتی لباس، ییٚمِس لاگن جہنمی لباس۔